أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم دوئم جمال سن باج پرنا آز ماتھمیٹکس اور سون ٹاپک چھ آز ایڈ یا ایڈیشن تہ ونوس گو اس کرو نمبر ناز یم جائے ایڈ اس نمو کی ٹو ڈیجٹ نمبر ات کرو گبرو جمع ویس ون ڈیجٹ نمبر تہ سپوز یم جائے شی نمبر اکھ تھرٹی یا تھرٹی فائیو 35 is a two digit number, so you know it's a two digit number, it's a two digit, 3 to 5. After I add, after I add 4, okay, I won't go to it, because two digits add a digit, which I can result, I see. Let's go to Google, let's go to 5 plus 4, go to 5 rupiah, یا پانس بال مانتو یم گئی بال پانس تو چھو کران کام گبرو تو چھو بیج چور بال آنا تو چھو پانس بال یا پانس ٹھول انیس وان پیٹھ آس گئی ہم ٹھول پانس کام بلد چھو واریا آس دون آس انو بیج چور ٹھول آس ان بیج چور ٹھول وان ٹو تھری فور بوش ٹوٹل کیا آئی گو گوڑ گو آف بچ امن پانس ٹھول وان پیٹھ پتہ گو یہ بچہ امن بی ٹور ٹھول گو ٹوٹل ٹھول کتہ ان گو بہ کر ساری کر بہ کاؤنٹ یم ون ٹو تھری فور فائیو سکس سیون ایٹ نائن گو رزلٹ نیر نائن گو رو گو دیٹ مینز فائیو پلس فور یم اس فائیو گوڈنک یم اس دویم فور گو فائیو پلس فور از گوٹ نائن گو اس کتھ پہ ایڈ کریت ہارزونٹل ایڈنگ فائیو پلس فور یہ گو نائن یا اس پہ لکھو اس فائیو بن کر لکھو اس فور کرو اس ایڈ گو پانچ پلس ژور گئے نو اس پہ یہ فائیو پلس فور اکول ٹو نائن اس پہ یہ فائیو پلس فور اکول ٹو نائن گو رزلٹ نیر دشنے صورت من نائن گو پانچ جمع ژور کرو سم گئے نو اتھے پہ فائیو پلس فور از اکول ٹو نائن یتھ یہ نائن گبرو اتھے پہ مجھے یہ تھری اتھ بن کر کان تہ رقم اتھ چھ ایڈ کران برو کن کہین بن کن کہین گو اتی تھری گو آنسر گو تھرٹی نائن گو تھرٹی فائیو پلس فور از اکول ٹو تھرٹی نائن اگر تھی تھرٹی نائن لکھو ان وڈس تیل اس پہ لکھو یہ ٹی ایچ آئی آر ٹی وائی تھرٹی این آئی این ای نائن اتھے پہ اس بیاکھ کوشچن یم جائے اٹ واز کوشچن ون کوشچن نمبر ون کوشچن ٹو یم جائے گبرو اس خاطر بیاکھ سوال اکھ یم جائے سپوز یم جائے وۄنۍ تھرٹیٖن یہِ چھُ ٹوٗ ڈِجِٹ نمبر اَتھ کَرٕ بہٕ بیٛاکھ ٹوٗ ڈِجِٹ نمبر ایڈ وٕنۍکٮ۪نَس اَتھ کَرٕ بہٕ ایڈ وٕنۍکٮ۪نَس ٹُوَنٹی تھرٛی یہِ گٔے اَڈٕچ نِشٲنی گوٚو اَسہِ چھُ وٕنۍکٮ۪نَس تھرٛی پٕلَس تھرٛی گۄڈٕ ایڈ کَرُن گوٚو تۄہہِ نِش چھِ ترٛےٚ چیٖز تۄہہِ چھُو اَتھ بیٚیہِ ترٛےٚ چیٖز ترٛاوٕنۍ سۭتۍ سَپوز تۄہہِ نِش چھِ یا وٕنۍکٮ۪نَس یَتھ چھِ أسۍ وَنان ٹرٛینٛگلَس اُردو پٲٹھۍ یا یِم جایہِ چھِ کانٛہہ چیٖزا یِم جایہِ یِم چھِ ترٛےٚ اَتھ ترٛاوو بیٚیہِ ترٛےٚ چیٖز اَسہِ سۭتۍ گوٚو بہٕ کَرٕ یِمہٕ کاوُنٛٹ وۄنۍ گوٚو گۄڈٕ ٲسۍ یِم ترٛےٚ پَتہٕ ٲسۍ بیٚیہِ ترٛےٚ چیٖز بہٕ وٕچھ ٹوٹَل کیٛاہ نیرِ یہِ چھِ واش وَن ٹوٗ تھرٛی فور فایِو سِکِس گوٚو تھرٛی پٕلَس تھرٛی اِکوَل سِکِس یُس یہِ نِشان گوٚو مےٚ ووٚن تۄہہِ گۄڈٕ یَتھ وَنان ٹرٛینٛگٕل ٲسۍ ٹی آر آی اے اٮ۪ن جی اٮ۪ل ای یِتھ کٔنۍ یَتھ مےٚ وَنو أسۍ اٮ۪گ ای جی جی اٮ۪گ اَنڈا یہِ گٔے ٹرٛینٛگٕل اِن اِنٛگلِش یُس کو بولتے اُردو مےٚ مَسلَس یا تِکوٗن یُس پَتہ آسان یِمَن سِمبلَن ہُنٛد پَتہ نِشٲنی ہُنٛد ناو گوٚو تھرٛی پٕلَس تھرٛی اِکوَل ٹُو سِکِس تُہۍ ہیٚکِو مےٚ کَنہِ پھٔلۍ تہِ نِتھ کٔژ گۄڈٕ نِیِو تُہۍ ترٛےٚ کَنہِ پھٔلۍ لۄکٕٹۍ لۄکٕٹۍ پَتہٕ نِیِو بیٚیہِ ترٛےٚ کَنہِ پھٔلۍ گوٚو ٹوٹَل نِیِو تۄہہِ سِکِس وَن ٹوٗ تھرٛی فور فایِو سِکِس گوٚو تھرٛی پٕلَس تھرٛی اِکوَل ٹُو سِکِس یِتھَے پٲٹھۍ چھِ وَن پٕلَس ٹوٗ یا ٹوٗ پٕلَس وَن تۄہہِ نِش چھِ زٕ رۄپیہِ مِثال کے طور پَر تۄہہِ بَنیو بیٛاکھ رۄپَے یورٕ کَنہِ گوٚو ٹوٹَل کیٛاہ بَنیو تۄہہِ گوٚو تۄہہِ نِش آسہٕ گۄڈٕ زٕ رۄپیہِ پَتہٕ بَنیو تۄہہِ بیٛاکھ اَکھ رۄپَے گوٚو ٹوٹَل بَنیو تۄہہِ وَن ٹوٗ تھرٛی گوٚو وَن پٕلَس ٹوٗ اِکوَل ٹُو تھرٛی
اور 2 پلس 1 یہ گو 3 اتھے پٲٹھۍ چھِ بیٛاکھ کوسچن یِم یہِ گوٚبرو کوسچن 3 اِٹ اِز 14 پٕلَس 42 یِمَن چھِ ایڈ کَرُن اَسہِ تُہۍ کٔرِو گۄڈٕ کٲم تُہۍ کٔرِو گۄڈٕ ژور 1 2 3 4 پَتہٕ کٔرِو أسۍ ایڈ بیٚیہِ زٕ چیٖز 1 2 گوٚو سورُے کوٗتاہ نیرِ یہِ گوٚبرو شَباش 1 2 3 4 5 6 گوٚو 4 + 2 اِز گۄڈٕ 6 یِتھے پٲٹھۍ 4 + 1 تۄہہِ نِش چھِ ژور کاپی سَپوز یِم گٔے کاپی ژور پَتہٕ چھِ وَنان اَسہِ ژور کاپی کَم گژھان تُہۍ چھِو وَنان پَنٕنِس مٲلِس مےٚ اَن بیٛاکھ کاپی گوٚو سارے کاپی کٔژ آیا تیٚلہِ تۄہہِ گوٚبرو شَباش شَباش ویری گُڈ گوٚو 1 2 3 4 5 گوٚو 4 + 1 اِز گۄڈٕ 5 یا 1 + 4 اِکوَل ٹُہ 5 تۄہہِ ٲسوٕ گۄڈٕ اَکھ کاپی پَتہٕ آیہِ تۄہہِ اَکی ساتہٕ ژور کاپی تۄہہِ ٲس گۄڈٕ اَکٕے کاپی پَتہٕ آیہِ تۄہہِ بیٚیہِ ژور اَکی ساتہٕ گوٚو تۄہہِ آیہِ تیٚلہِ ژور تَکھ 5 کاپی گوٚو 4 + 1 یا 1 + 4 اِکوَل ٹُہ 5 گوٚو 14 + 42 اِکوَل ٹُہ 56 56 یِتھَے پٲٹھۍ اِنوٲرسَس منٛز تُہٕنٛدِ خٲطرٕ 56 ایف آی ایف ٹی واے 50 ایس آی ایٚکٕس 6 56 یہِ گوٚو تۄہہِ آز تۄہہِ خٲطرٕ بیٚٹو کٲفی تہٕ تُہۍ کٔرِو اَتھ گَرِ اَصٕل پٲٹھۍ تہٕ دیٹ اِز آل شُکریہ